دِتنس جواب، اے سانہِ خۄدایہِ، خۄدایس ووٚنہس، دوٚپس، اسہِ حض لوٚب یِتھ پٲٹھۍ حضرت فاطمہ زہرا سُنٛد گرٕ، ییٚلہِ رویہِ اقدس پٮ۪ٹھ أسۍ وسان، تمہِ پتہٕ اوس اکھ نوٗر، ہورٕ اوس عرشہِ پٮ۪ٹھ وسان، یورٕ اوس اکہِ گرٕ پٮ۪ٹھ سُہ ساطع گژھان۔ پتہٕ اوس یہِ نوٗر عرشہِ پٮ۪ٹھ یتھ گرس تام پیوستہٕ روزان، برابر روزان۔ یہِ نوٗرُک تسلسل اوس جٲری۔ امہِ پتہٕ پرٛژھس خۄدایس، اے خۄدایہِ، ہیٚرِ کتھ سۭتۍ چھُ یہِ نوٗر وابستہٕ تہٕ بۄنہٕ کتھ سۭتۍ چھُ یہِ وابستہٕ؟ دوٚپُکھ، ہیٚرِ چھُ میٲنِس قۄدرتس سۭتۍ وابستہٕ، بۄنہٕ چھُ خانہ حضرت فاطمہ زہرا سلام۔ یہِ خاندان اوس حضرت زہرا سلام، یتھ فرشتہٕ ٲسۍ گژھان، فرشتہٕ ٲسۍ اتھ گرس پٮ۪ٹھ نٲزِل گژھان، زیارت کرنہِ ٲسۍ فرشتہٕ یِوان اتھ گرس پٮ۪ٹھ۔ یہِ اوس خداوندِ کریٖمن عظمت بخشمٕژ اتھ گرس۔ بحیثیت زوجہ، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان کہِ ییٚمہِ ساتہٕ بہٕ نیٚبرٕ اوسُس یِوان، ییٚلہِ أسۍ پننٮ۪ن گرن منٛز چھِ گژھان، اَسہِ ییٚلہِ پنٕنۍ خاندارِنۍ چھَنہ سمکھان، سۄ چھِ اَسہِ وَنان سٲرٕے پریشٲنی، چھَنہ؟ ہُہ اوسُے نہٕ، یہِ اوسُے نہٕ، شُریو کوٚرُے ہُہ، ییٚمۍ کوٚرُے یہِ۔ شوہر چھُ دَپان، ہے، بہٕ آیوس اورٕ تھٔکِتھ تہٕ ژھیٚنِتھ۔ ییٚتہِ چھِ پٮ۪وان نٔوٕے داستانہ بوزٕنۍ۔ مگر حضرت زہرا سٕنٛدِس گرس منٛز اوس نہٕ یہِ گژھان۔ مولا فرماوان، ییٚلہِ بہٕ اورٕ اوسُس یِوان، دُنیہٕچ پریشٲنی، مطلب، تِمن ہُنٛد سامنہٕ کٔرِتھ۔ دُنیہٕکٮ۪ن لُکن سۭتۍ یہِ پبلک ڈیٖلِنٛگ، یہِ چھُ بڑٕ خطرناک قصہٕ آسان۔ یہِ لُکو اوس آسان مولاہس دِل رنجنومُت، اذیت آزار واتنومُت مولاہس۔ پتہٕ اوس اورٕ مولا یِوان تھٔکِتھ تہٕ ژھیٚنِتھ۔ ییٚلہِ واتان اوس گرٕ، أتی فرماوان مولا، دپان، یُتھُے بہٕ جناب زہرا سٕنٛدِس چہرے مبارکس کُن اوسُس نظر کران، پتہٕ اوسُس یِمن سۭتۍ کلام کران، میٲنۍ تمام دٲدۍ تہٕ دۄکھ ٲسۍ دوٗر گژھان۔ یہِ ٲس زوجہ۔ اچھا، بحیثیت موج، بحیثیت موج ٲس اتھ کمالس پٮ۪ٹھ کہِ شُرٮ۪ن اوس سُہ ادب، سُہ تمیٖز، سُہ تہذیٖب، سُہ کمال، سُہ علم، سُہ اثر، سُہ رُتبہٕ، سُہ نوٗر، یہِ سورُے زن یِمن بچن اگر أسۍ یِمن منٛز لبنہٕ یِمو، اتھ منٛز چھُ اہم کردار وجوٗدِ پاک حضرت فاطمہ زہرا سلام۔ یِژھ تربیت دِژ امہِ ماجہِ یِمن بچن۔ یِمن بچن ٲس أزچہِ ماجہِ کمہِ آیہِ حض چھِ تربیت کران پننٮ۪ن بچن؟ تھوونکھ برونٛہہ کنہِ موبایلس منٛز کینٛہہ گیمہٕ ویمہٕ لٲگِتھ، ویٖڈیو پیٖڈیو یا یوٗٹیوٗب تھوونکھ لٲگِتھ، تھٲوِن بچہِ اپٲری۔ تِمن کُس تربیت کران وۄنۍ؟ موبایلٕے، کارٹوٗنٕے کران تِمن تربیت۔ مگر حضرت زہرا ٲس پوٗرٕ توجہ دِوان پننٮ۪ن بچن۔ پتہٕ ٲسٕکھ ونان، میانیو شاہزادو، گٔژھِو، گٔژھِو بٔڈِ بب سُنٛد گرٕ، گٔژھِو، کٔرِو تتہِ حٲصِل کینٛہہ۔ تِکیازِ مدرسے رسول خدا صلی اللہ علیہ وآلہ وسلمس منٛز گٔے تیار حسنین۔ بیٚیہِ چھُنہٕ کانٛہہ مدرسہ ییٚتہِ یِمو پوٚر۔ اَمے مدرسہٕ منٛز پوٚر، مدرسہ رسول خدا، تٔتی پوٚر یِمو۔ مولاہن تہِ کوٚر تٔتی کمال حٲصِل، حضرت زہران تہِ کوٚر تٔتی کمال حٲصِل، حسنینو تہِ کوٚر تٔتی کمال حٲصِل مدرسہ رسول خدا۔ وٕچھ تہٕ تربیت کیٛاہ چھِ بچن ہٕنٛز۔ وٕچھ حض، أزکہِ وقتہٕ چھُ بڑٕ توجہ دیُن پننٮ۪ن بچن کُن اَسہِ۔ نتہٕ گژھن بچہِ بے حیا، بے شرم، بد کردار، ژوٗر بنن، سٲنۍ بچہِ شراب چٮ۪ن، زار گِنٛدن، مٲلِس ماجہِ اذیت تہٕ آزار واتناوان، بدنام کران۔ یہِ روزِ آز اگر نہٕ أسۍ پننٮ۪ن بچن توجہ کرو، مول نظر گُزر تھایہِ۔ تِکیازِ آز چھےٚ لیٚج تہِ ژوٗرٕے، گٔج تہِ ژوٗر۔ لہذا چھُ آز واریاہ فوکس تھاوُن پننٮ۪ن بچن پٮ۪ٹھ، سٲنۍ بچہِ کوٚت چھُ گژھان۔ کٕہٕنۍ چھُنہٕ آز محفوٗظ اگر نہٕ پوٗرٕ توجہ پننٮ۪ن بچن دی۔ مگر امہِ خٲطرٕ چھُ پننِس مٲلِس گۄڈٕ، مٲلِس پانہٕ بدلُن، تیٚلہِ ہیٚکہِ بچس رٕژ تربیت کٔرِتھ۔ اگر مول اوس لیٚکہٕ واتُل، اگر مول اوس ژوٗر، اگر مول اوس بد اخلاق، اگر مول اوس ڈاکوٗ، بچس کیٛاہ ونو؟ بچہِ تہِ آسہِ تی، بچس ہٮ۪کو نہٕ گارنٹی دِتھ۔ اگر مول اوس لیٚکہٕ ژاران، بچس کُس حض دی ضمانت؟ بچس پٮ۪ٹھ پیٚیہِ اثر۔ اگر موج ٲس، خۄدا رٔچھِن، بد کردار، کورِ پٮ۪ٹھ تہِ پیٚیہِ یی اثر۔ لہذا اَمہِ خٲطرٕ چھُ بہتر ماحول اَسہِ پانہٕ تیار کرُن۔ چھُنہ؟ مثال اکھ وَنان، بُزرگ سُہ، ییٚلہِ سُہ لٔڑکہٕ اکھ اوس، یہِ اوس سارنٕے وَنان، "بدبختا، بدبختا۔" بُزرگ سا، "ہے بدبختا، بدبختا۔" أمِس اوس گوٚمُت عادتھٕے وۄنۍ، سارنٕے اوس وَنان، "بدبختا۔" اَکہِ دۄہ أکۍ بُزرگن بیٚکۍ نفر پانٛژھ شےٚ تہٕ کٔرہَس تھپھ۔ دوٚپُکھ، "ہے، أسۍ وَنو أمۍ سٕنٛدِس مٲلِس، دَپوس ییٚمِس کَر وعظ نصیحت کینٛہہ، أمِس چھِنہٕ ادبٕے، یہِ چھِ لۄکٹٮ۪ن تہِ وَنان بدبختا، بَڑٮ۪ن تہِ وَنان بدبختا۔" نیوٗکھ مٲلِس نِش۔ دوٚپمَس، "ہے، ییٚمِس کَر تہٕ وعظ نصیحت، یہِ چھِ بے ادب، یہِ چھِ سارنٕے وَنان بدبختا۔" مول ووٚتھُکھ تورٕ، دوٚپُکھ، "تۄہہِ کٔمۍ بدبختن ووٚنوٕ؟" یِمو دوٚپ، "ہے، یَتھ چھُ مول تہِ یُتھُے، نیٚچوٗ تہِ یُتھُے۔" یِہوٚے چھِ أزِچ حالت گٔمٕژ۔ وٕچھ حظ، یوٚتامَتھ نہٕ مول پانہٕ بدلہِ، موج پانہٕ بدلہِ، بَچَس چھَنہٕ ضمانت۔ ییٚلہِ حضرت فاطمہ زہرا کمالَس پٮ۪ٹھ ٲس، تیٚلے بَنے شُرۍ تہِ تِتھی۔ ییٚلہِ جناب زہرا تِتھِس عظیٖم مرتبس پٮ۪ٹھ ٲس، تیٚلے بَنے شُرۍ تہِ تِتھٕے۔ یہِ نہٕ کینٛہہ، وٕچھ حظ، یُتُے یوت چھُنہٕ اَسہِ وَنُن کہِ حسنینن کوٚر خۄدایَن سورُے تورے عطا۔ تیٚلہِ کوٚر نہٕ حضرت زہران کِہیٖنۍ۔ یہِ چھُ غلط وَنُن حظ۔ بے شک خۄداے تہِ کوٚر عطا، مگر اہم واریاہ محنت کٔر کٔمۍ؟ حضرت فاطمہ مولاہن، یِہنٛدِس تربیتس منٛز۔ تیٚلے بَنے یِم شہزادے جنت حسنین۔ سُہ اوس تِمن حضرت فاطمہ زہرا وَنان، "گٔژھِو جد سُنٛد مدرس، گٔژھِو خطبہٕ بوزنہِ۔" اَسہِ منٛز چھا کانٛہہ مول تہٕ موج یُس وَنہِ أمِس بَچَس، "تَلہ گوٚبرٕ، ہُتہِ چھے مجلس، گژھ مجلس بوزنہِ، تَلہ ہُتہِ چھے، یہِ حظ یہِ مجلس چھے، ہُتہِ چھے جمعہ، گژھ جمعہ پرنہِ، ہُتہِ چھے جماعت، گژھ جماعت پرنہِ"؟ نہ۔ واریاہ مٲلۍ چھِ اَتھ، ییٚلہِ نہٕ تِمو پانہٕ پوٚر تہٕ نیٚچوِس کیٛاہ وَنان؟ حضرت زہرا ٲس وَنان امام حسن مجتبیٰ یا امام حسن، مطلب، بہرحال، زیُٹھ اوس امام حسن مجتبیٰ، دوٚپنَس، "گوٚبرا، گژھ درسگاہِ رسول خدا صلی اللہ علیہ وآلہ وسلم، تَتہِ کٔرِو حٲصِل کینٛہہ۔" بہرحال، بُتھِ آو جمعہ۔ ییٚلہِ جمعہ آو، تہٕ جناب زہرا اوس پننِس أمِس لولہٕ گوٚبرس، امام حسن مجتبیٰ ہس، دوٚپُس، "میانہِ گوٚبرٕ، گژھ از جمعہ پرنہِ پننِس بٔڑۍ بابس نِش۔" سوٗزُن امام حسن مجتبیٰ علیہ الصلوۃ والسلام، گوٚو مولا حسن۔ ییٚلہِ جمعہ پٔرِتھ آو اورٕ، ووت گرٕ۔ أسۍ کیٛاہ چھِ، ییٚلہِ اَسہِ منٛز کانٛہہ جمعہ پٔرِتھ چھُ یِوان، تٔمِس کیٛاہ چھِ گرِ وَنان؟ کِہیٖنۍ چھُنہ۔ أمِس چھُ آسان نَس۔ أمِس سۭتۍ چھَنہٕ کَتھٕے بَنان گرِکٮ۪ن کَرٕنۍ کہِ یا کۄکَر پورِ پٮ۪ٹھ جمعہ پٔرِتھ یا بیٚیہِ کُنہِ جایہِ۔ سُہ چھُ آسان تاوٕ، اَن سا بَتہٕ پھوٚلہ جلدی، بہٕ آس جمعہ پٔرِتھ۔ اَتھ چھُ تَران فِکرے، یہِ کُس کمالہ کٔرِتھ آو یہِ۔ مگر یہِ موج آیہِ، یہِ بچہ آو اورٕ، ماجہِ ہیوٚتُس بوزنٲیِتھ امام حسن مجتبیٰ ہس۔ حضرت زہرا ؤژھٕس، دوٚپنس، "اے میانہِ لولہٕ گوٚبرٕ، تَلہٕ حظ آز کیٛاہ ووٚن چٲنۍ بٔڑۍ بابن رسول خدا صلی اللہ علیہ وآلہ وسلم؟" گۄڈٕ کیٛاہ گژھِ ہے موج أمِس وَنٕنۍ؟ غذا کھےٚ؟ نہ، دوٚپنس، گۄڈٕ وَن چٲنۍ جدن کیٛاہ فرموو آز؟ میٲنۍ بابن کیٛاہ ووٚن آز جمعہ کِس خطبس منٛز؟ حضرت زہرا ٲس زانان سورُے۔ تٔمِس اوس خۄدایَن سُہ علم عطا کوٚرمُت باب سٕنٛدِ توسل۔ اچھا، وۄنۍ چھِ یژھان یہِ پنُن بچہٕ تیار کرُن۔ دوٚپُس، تَلہٕ حظ کیٛاہ بوٗزُتھ ژےٚ آز تَتہِ؟ امام حسن مجتبیٰ علیہ الصلوۃ والسلام دوٚپنس، بہٕ حظ وَنے تٔمۍ کیٛاہ ووٚن۔ مگر میٲنِس بابس اوس نا عمامہٕ، میٲنِس جدس اوس نا عمامہٕ۔ حضرت زہرا چھِ اَنان مولا سُنٛد عمامہٕ۔ واتہِ ہے ما کینٛہہ، مگر کِتھ تام پٲٹھۍ اورٕ یورٕ تہٕ گوٚنٛڈنس عمامہٕ۔ دوٚپنس، بیٚیہِ اوس یہِ میٲنِس بٔڑۍ بابس، تٔمِس اوس یہِ آس۔ حضرت زہرا ووٚن، کٔمۍ سُنٛد آس؟ مولا سُنٛد آس۔ تھوونس دستِ مُبارکس منٛز، تھوونس آس تہِ۔ ییٚلہِ آس تہِ تھوونس، دوٚپنس، وَن حظ، کیٛاہ ووٚن آز؟ دوٚپنس، بوز حظ، تٔمۍ کیٛاہ خطبہٕ دیُت۔ تِتھ پٲٹھۍ دیُت فصیح اندازس منٛز خطبہٕ امام حسن مجتبیٰ ہن اتھ لۄکچارس منٛز، زن دیُت پانہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ حضرت زہرا گٔے خۄش، میٲنۍ بچن چھُ کیٛاہ تام ہیوٚچھمُت، یہِ چھُ کمالس کُن پکان۔ قۄدرتی ماجہِ گژھِ دِل باغ باغ، ییٚلہِ بچہِ کرِ یہِ کمال حٲصِل، بیٚیہِ خاص کر رحمت للعالمین سٕنٛدِس درسگاہس منٛز، مدرسس منٛز۔ یہِ کتھ بوٗز مولان امیر المومنین علیہ الصلوۃ والسلامن۔ قۄدرتی مٲلِس تہِ چھُ امہِ سۭتۍ دِل شیہلان کہِ اگر بچہِ واتہِ کمالس۔ حضرت زہرا علیہ السلام دوٚپنس، اے ابوالحسن، امام حسن مجتبیٰ ہن حظ کوٚر آز کمالُک خطبہٕ پیش، یُس بیان اوس کوٚرمُت جناب رسول خدا۔ امام علی چھُس ونان، دوٚپُس، بہٕ تہِ حظ بوزٕ ہا۔ میٲنۍ بچن کمہِ آیہِ کوٚر نقل پننِس جدس رسول خدا صلی اللہ علیہ وسلم۔ حضرت زہرا بس دوٚپُس، ژےٚ نِش نہ حض باسہِ نہٕ سُہ کینٛہہ۔ دوٚپنَس، بہرحال، ماجہِ تہِ چھُس اَکہِ آیہِ بَچہٕ، مٲلِس تہِ چھُ آسان۔ بیٚیہِ ییٚتٮ۪تھ پانہٕ آسہِ شیرِ خۄدا۔ دوٚپُس، ژےٚ نِش تہِ حض باسہِ نہٕ کینٛہہ۔ مولا ووٚتھُس، دوٚپنَس، تیٚلہِ کَرو اَکھ چیٖز کٲم۔ دوٚپُس، منٛزٕ حض ترٛاوو پردٕ، بہٕ روزٕ پردَس سایہِ۔ یُتھُے سُہ اورٕ یِیہِ، ژٕ وَنَکھ تٔمِس، ژٕ کَر خطبہٕ بیان۔ تہٕ بہٕ تہِ بوزٕ، مےٚ تہِ شیٚہلہِ ہے دِل، بہٕ تہِ گژھٕ ہا خۄش۔ دوٚپُس، ٹھیٖک چھُ، تھوٚوُکھ منٛزٕ باگ پردٕ۔ ییٚلہِ پردٕ تھوٚوُکھ، اورٕ آو بیٚکہِ جُمعہ، امام حسن مجتبیٰ خطبہٕ، بہٕ حض چھُس زہرا اوس یِتھَے پٲٹھۍ۔ دوٚپنَس، کر سا، آز کیٛاہ کوٚر بیان چٲنۍ بٔڈۍ ببن؟ کیٛاہ خطبہٕ دیُت آز چٲنۍ بٔڈۍ ببن؟ دوٚپُس، بہٕ حض وَنہٕ۔ عمامہٕ آو تِتھَے پٲٹھۍ تھاونہٕ، عصا آو تِتھَے پٲٹھۍ تھاونہٕ اَتھَس منٛز۔ یُتھُے امام حسن مجتبیٰ علیہ الصلوۃ والسلام خطبہٕ چھُ ہٮ۪وان پَرُن، پردَس سایہِ کُس چھُ؟ مولا امیر المومنین علیہ الصلوۃ والسلام۔ یہِ چھُ پَران بسم اللہ الرحمن، اَتہِ چھُ گژھان لۄکٕٹ اَتھ زبٲنۍ۔ لۄکٕٹ اَتھ یعنی کَتھ چھِ رُکان زبٲنۍ منٛز۔ امام حسن مجتبیٰ چھُنہٕ اَصٕل پٲٹھۍ ہٮ۪کان بیان کٔرِتھ کینٛہہ۔ موج ؤژھٕس، دوٚپنَس، میٛانہِ لولہٕ گوٚبرٕ، ژٕ چھُکھا ٹھیٖکھٕے؟ ژٕ چھُکھ نہٕ ہٮ۪کان اَصٕل پٲٹھۍ بیان آز خطبہٕ کٔرِتھ کینٛہہ۔ دوٚپنَس، موج، بہٕ کیٛاہ وَنَے ژےٚ؟ مےٚ چھُ باسان، میون بابہٕ امیر المومنین چھُ کَتہِ تامَتھ مےٚ وٕچھان۔ مولا درٛاو پردٕ تَلہٕ، جناب زہرا دیُت جبیٖنَس بوسہٕ، دوٚپنَس، یا زہرا مُبارک چھُے، سون بچہٕ چھُ دُنیٲیی تعلیٖم تہِ حٲصِل کران، روحٲنی تعلیٖم تہِ حٲصِل کران، لہذا ہر رنگٕچ تعلیٖم چھُ حٲصِل کران سون بچہٕ امام مجتبیٰ علیہ الصلوۃ والسلام۔ یِم کینٛہہ درس چھِ اَسہِ میلان وجوٗدِ پاک حضرت فاطمہ زہرا سلام، اَمہِ آیہِ چھُ اَسہِ پنٕنۍ بچہٕ پنُن گرٕ تیار کرُن۔ تتھ گرس منٛز کتہِ گژھِ بچہٕ تیار یُس امام حسن مجتبیٰ ہس لایق آسہِ، یتھ گرس منٛز صبحس شامس آسہِ آسان ریکارڈ، بٲتھ، چھکٕر، لیکہٕ، تبرہ، فاش، تتھ گرس منٛز گژھِ نہٕ بچہٕ تیار تیُتھ ییٚمِس قبوٗل کرِ پگاہ مولا حسن، مولا حسین، امام زمان علیہ السلام۔ تِہنٛدِ خٲطرٕ بچہٕ تیار کرنہٕ خٲطرٕ چھُ گۄڈٕ ماحول تیُتھ بہتر بناوُن، قرٲنی ماحول، اسلٲمی ماحول، دیٖنی ماحول۔ تمہِ خٲطرٕ چھُ مٲلِس پانہٕ پنُن پان تیار کرُن۔ یِتھے پٲٹھۍ امام حسین علیہ الصلوۃ والسلامس، تٔمِس تہِ آیہِ کمالٕچ تربیت کرنہٕ۔ امہِ ماجہِ چھُ خوٗنی جگر لوگمُت یِمن بچن پتہٕ۔ تِژھ تربیت کٔر جناب فاطمہ زہرا سلام اللہ۔ خوٗنی جگر چھُ، گرٛٹہٕ ٲس پیٖسان، مٔزوٗرۍ ٲس کران، یِمن بچن ٲس رچھان۔ یِم بچہٕ واتنٲوِن کمالس۔ مگر أمِس ماجہِ پیوٚو واریاہ کینٛہہ ظُلم و ستم گۄڈَے بوزُن یِمن شُرٮ۪ن مُتعلق۔ یہِ چھِ وٲحد سۄ موج، ییٚمِس یِمن بچن یتھ دُنیاہس